خۄدایے چھِ تار دِنہٕ وول، تُہنٛز بارگاہ چھِ بٔڑ، تار چھُ خۄدایی دِوان، اَتھو تہِ چھُ آسان کیٚنٛہہ کَرُن۔ تہِ ہے چھُ پوٚز، وۄنۍ اوسُم گَرِ اَکھ تھایو ہیٚرگامہٕ تۄہہِ اَصٕل بَٹھ۔ خۄدایَس حوال نَکھٕ وول، وۄنۍ چھُ تٔمِس سُہ لۄکُٹ سُہ بِلال صٲب۔ آ ژےٚ چھِ زانان، بہٕ زانَکھ یِمو دۄنوَے باسان، اِنشاء اللہ وۄنۍ تھاوو خۄداے سٕنٛز بٲے خۄدایَس چونُے بوز۔ خۄدایَس حوالہٕ، مگر ژٕ وَنَے کَتھ، یَپٲرۍ چھُ مےٚ سُہ دَرویشَس یِوان گۄڈٕ سَمکھ کَتھ سُلہٕ بَبَس تہٕ تٔمِس ہیٚکہٕ مَشوَرٕ۔ کیٛازِ سُلہٕ بَبٕنۍ کَتھ چھے برابر نیران، اَتھ چھے نہٕ وَسان تہِ فرق گژھان۔ نیر ژٕ خۄدایَس نِش یہِ سوال، گۄڈٕ سَمٕجھ ژٕ سُلہٕ بَبَس۔ وعلیکُم السلام، گوٚبرا ٹھیٖک چھُ گژھ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ الحمد اللہ۔ یہِ وَن تِم اَصٕل پٲٹھۍ چھا گَرے؟ اَچھا نیر سلام۔ اَسلامُ علیکُم۔ وعلیکُم السلام۔ وعلیکُم السلام۔ ژےٚ
صحت چھ ٹھیک پٲٹھۍ صحت ٹھیک پٲٹھۍ اصل پٲٹھۍ تُہۍ چھِو حظ ٹھیک پٲٹھۍ الحمدُ گَرِ چھِ حظ یِم شُرۍ ٹھیٖک پٲٹھۍ اہن حظ حمد رۄبَس پانہٕ چھِو حظ ٹھیٖک حمد حظ ذاتہِ غریٖبَس کُن اَمے میون یار کِتھ کٔنۍ لوٚگمُت آز یوکُن ہاے بٹ صٲب کیٛاہ وَنے خۄدا وَنہِ غریٖبَن سوزَم کورِ دَپان چھُس اگر گَرِ نیرٕ خبر چھا کانٛہہ ما ترٛایِم کھۄرَس پٮ۪ٹھ کھۄر اہن سا تہِ زٔنۍ چھُ پوٚز تَمہِ کِنۍ چھُم نہٕ وار نیرنَس مَشوَر آسہِ ہے نہ اَکھ قٕسٕم بٹ صٲب ژےٚ سۭتۍ کَرٕنۍ آدنُک یارے چھِم لۄکچارُک ییٚلہِ نہٕ ژےٚ سۭتۍ کَرٕ تیٚلہِ کٔمِس سۭتۍ کَرٕ وَن سا ییٚلہِ نہٕ ژٕ مےٚ وَنَکھ مَشوَر تیٚلہِ کَس وَنَکھ اَسہِ چھِ بَچپَن پٮ۪ٹھ یِم تہِ اَسہِ وٕنیُک تام مطلب مَشوَر اوس ژےٚ اوسُے مَشوَر آسان تَتھ اوس نہٕ گژھان زانٛہہ بَدلی مےٚ اوس آسان مَشوَر تَتھ اوس نہٕ گژھان زانٛہہ بَدلی وَن تہٕ کُس مَشوَرا چھُے ژےٚ یُس ژےٚ مےٚ سۭتۍ چھی کَرُن آز بہٕ حظ چھُس آمُت حَلَم دٲرِتھ مےٚ دَپیو یہِ بِلال صٲب دِہَن مےٚ وٕچھ سا گَنہٕ کاک یِم بَچہِ زٕ یِم چھِ چٲنۍ چانہِ کورِ زٕ تِم چھِ میٛانہِ دَپان پرٛانیو چھُ وُرمُت اگر نَے کانٛہہ تہِ آسہِ توتہِ گژھِ کَلہٕ پٮ۪ٹھٕے پَنٕنۍ یہِ ٹوٗپۍ والٕنۍ اَتھ سۭتۍ گژھِ مَشوَرٕ کَرُن وۄنۍ چھُ مےٚ وارٕ کارٕ بَچہٕ اَکھ گوٚمُت ڈیوٗٹی سُہ یِن وارٕ کارٕ اورٕ أسۍ کَرو أسۍ شامَن کَرو أسۍ مٲلۍ پٔتھٕر مَشوَرٕ وٕچھو کیٛاہ کَرِ بہٕ اِنشاء اللہ ژٕ روٗزِو خۄش پرون یار آز گوٚژھ یِتھ کٔنۍ یور اَتے چھِ کَتھ کَتھ کَران لَگان ٹایم دوٚپمَے یار گوٚو پوٚزُے مگر ژٕ چھُکھ صُبحَس درٛامُت گَرِ وۄنۍ چھُ شامہٕ کالَن گَرٕ پَکان خٲرٕے اوس یہِ خٲرٕے اوس دوٚپمَے پرون یار چھُم کیٛاہ کوٚرُکھ مۄکلے مُبارک ہَے چھی مُبارک یا اَسہِ دیُت تِمو آنکار اِنشاء اللہ مان ژٕ آنکارٕے وۄنۍ گوٚو یُس زیٹھو لٔڑکہٕ اوسُس اوٗرۍ گوٚمُت چھِنا نوکری کَران لۄکُٹ اوسُس تٔتھۍ تہٕ وۄنۍ مان ژٕ دَپان اگر نَے کٕہٕنۍ آسہِ ٹوٗپۍ گژھِ والٕنۍ کَلہٕ پٮ۪ٹھ أتھۍ سۭتۍ گژھِ مَشوَرٕ کَرُن وۄنۍ اَکھ زٕ دۄہ لَگنٕے تۄہہِ ترٛٲیِو تُہۍ دِمو بیٚیہِ نظرا اِنشاء اللہ مان ژٕ آنکارٕے چھُ یہِ وَن تِم یِم کورِ کَتہِ چھِ اَسہِ دوٚپمَے کورِ کیٛاہ کَرنَے تِم گٔے وارِ منٛز تہٕ بِہِو کُت گژھو مےٚ دِتُکھ چایہِ کَپا اَکھ مگر نوٗن تھاو تَتھ کَم پَہم خبر أمِس بٲیِس کیازِ گوٚو آز ژیر کیٚنٛہہ نہ تَتھ گژھان نہ سُہ ژیر یَتھ حظ چھِ ٹرٛیفِک جام آسان پَکان نہ اَسہِ مےٚ وَنہِ میٛٲنِس بٲیِس کیٛازِ گٔے ژیر اَسَلام وعلیکُم السلام ژےٚ کیٛازِ گوٚو گوٚبرِ ژیر حظ تورٕ ہے وَتہِ ٲس گٲڑۍ بَنے نہٕ کیٚنٛہہ تَوَے اَہن سُلہِ سُلہِ گژھِ نہ گَرُن ژےٚ چھے پَتہ مےٚ چھِ مٔڑۍ دَدان مول گَرِ تَتہِ حظ ژٕ وَنتا مےٚ غریٖب بَچہِ کیٛاہ کَرنہِ صُبحٲے آمُت یور یی نہ گوٚبرا بَچپَنُک دوس حظ چھُم بَچپَنُک یار حظ چھُم تہِ کٔرِتھ اوس آمُت حَلَم دٲرِتھ دَپان اوس یہِ بِلال صٲب دِتَن مےٚ ژٕ وَن تہٕ مےٚ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان تہٕ پٮ۪ٹھٕے چھےٚ ژےٚ بیٹی ژےٚ خۄش گژھِ بہٕ نیرَے مےٚ چھِ کٲم اَچھا نیر خۄدایَس ٹوٹھ حظ وٕچھِو تٔمۍ سۭتۍ چھِ خانٛدارٮ۪ن سُہ حظ چھِ تٔمِس سختی حظ وٕچھِو ییٚمہِ ساتہٕ بہٕ تَپٲرۍ چھُس آسان تَمہِ ساتہٕ چھِ آسان تۄہہِ لَڑایہِ بہٕ چھُس تور گژھان ییٚمہِ ساتہٕ بہٕ تور گژھٕ ییٚمہِ ساتہٕ بہٕ تَپٲرۍ سُہ چھِ آسان یِمو کورٮ۪ن سۭتۍ آسان لَڑایہِ ژوٗن تہٕ بِلال صٲبرا لَگہِ نہٕ تَتھ گَرَس منٛز یا یُس شریٖف لٔڑکہٕ ییٚمہِ ساتہٕ گژھِ اَتہِ پرٛابلِم یُتھ حظ بوزٕ گوٚبرِ بِلال صٲبَس چھُ تعلیٖم یافتہٕ بَچہِ یہِ نہ چھُنہٕ اَن پَڑھ یہِ نہ چھُنہٕ گُپُن
یہ ہن تب گھر شوب سو چھ سو گھر کس کین نورائے تو پھرائے تو ٹوڑے اسا کھوئی سی تے کار اس نہ کی چھ پیٹ کی ہن اسا کھوئی سی تے کار ہائے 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 روش کیا بات السلام علیکم وعلیکم السلام بس سب ٹھیک شکر بس ٹھیک تو شو ٹھیک حمد ربس کر سب ٹھیک انس حمد ربس کوئی چیز ٹھیک انس حمد ربس کر سن یہ وقت میں بٹ صاحب کیا زایو تے مشورہ ہے اے گنی بٹن سروز خوش تھا دل اطمینان میان طرف ہے سے انکار ثم پر کہیں پر میں کو راہ پنے بچن سے مشور اہن اخر تم کوئی چھ میانی کوئی شکر بنے میانی پروردگار ادس بٹ صاحب میں اسن اجازت نہ نہ کہتے رہا اکشن یس یہ خاندارن چھ نہ یہ سے مزاج تم اسد یس پشرا وز میانس خدا ودی کریم یہ سے پتا یہ بلال صاحب میں یہ لگ نہیں یہ لڑائیں وڑائیں پشرا وز میانس خدا ودی کریم اس خدائے کر رتے امس کر جی نصیحت راس کر نہ وں میزس پنی ائی کیا نہ شر پروائی ادس بٹ صاحب باز نیرے اش نیر خدا السلام علیکم وعلیکم السلام دومی آکت سن؟ هم مغلی مبارکشی مبارک آسه وره اچھا تو کیا بنائی؟ تی تو کان کار؟ کب تی تو کان کار؟ آنا زادی دلی اس بچ کچھ دلی مبارکش کچھ اسی؟ مبارک مبارک حمد تس خدا وی دلی بس کار کیا بجیا؟ چاسی ہے کن چای کا پھلن آخ مگر کچھا رز نشیبی چی اسی؟ اس کا تو خوش نصیب چیز حمد تس خدا ونی کریم اس کو لدن مگر اتوزے روز مگلی پھیر ساک نمند کیا خوشی نرمی شکاری دبائی مانکوس گرمی کرم بچس دبائی گو کیت مینس نصیب اس یہ سای چا ممو کواری یہ سای چا ہم سے کسا جن ہیو آگ آئی تھی مگلی تنے ونمائی نے خوشی گئی اکسا ناراض تنے ونمائی نے دبائی بدنام کروز گام شہر نیور چھنگ بنا نیرو پٹھے بان مایا وادن کرے سبو چھ گیا چھ خوشی اس کا تہن سے تو کوئی چھ میچ نہ خوشی اور چھ نیو تنین چھ یور چھ نیو ات کن چھ اسا خور سوا ترا چھ یہ کتھو سوا تویم کوری کا چھ کوئی چھ یوتہ وار تن درم ادے کیا کرنے کوئی مشور چھ نہ کرن ضروری میں تم کیا کرنے کوئی تمن سے کس مشورے چھ چھ کرن این اور تو بسم جاو تم پانے سواسا کو بالکل آسن سے وہ بالکل آسن اگر سے سمجھ رہے سو یہ بالکل آسن اچھا پگہ سے کبھی ڈارن تھا وہاں میں سے کہیں گے راس کرنا اد سے تو نیر سے کہ کوئر دی آسن پاکم بگر پانی دی من اسا بنی رہی تھی اد سے تو نیر تھا دوس میں نے خدا ہے وہاں نیند مت کر اس شو بروس توہ بے کہین تہ مگر یہ کھانے بے ضرور ٹھیک پتہ ٹوٹ تو بوب چھنا تم ادر کن کت کر چانے رشت خبر کتنا رشتہ گوت کر چھپت ٹھیک شرم کم کت کر چونی مرن چھ پوز ونان خبر کت میں بوزی نی کر سبز ابز ونان یہ ییتہ ہن بوزت ضروری کہ چاہے تھا ہن تو بوز بوز وچ مت ونان چلو چھ بنے پوز پوز ونے چنی در کیا بوز ہر گام چھ نس اس ٹائم بلال تیتھ ہن بوز بس دوان دوان مے اگر تڑ بوز نا سو مے ترا ہے مے زند بس تاوی دوان دوان تے نشان مریب کچھ نہ چھ بو بو نین سو پیٹھ نہ چھ گلشن پانچ حال کر مے مس چھ بوزن گلشن اے گلشن گلشن اے کہ جی دیدی خری چھے اہی خری چھ سو کائتے بو بو کائتے بھائی اسے کچنس مز آور تاتے سا سری بان چھلنے تم کو چھل ہم سو نہ اس لگی تاتے تے نہ تاتے دس میں نظر خری چھ اہنی خری چھ تس تے سا گترس کرن اد بان سوچنے چھس ڈرت بو بان کھاندرش کا
مگر بوبن مزاج چھ ژےٚ پیی کیُتھ چھُ اہن تہِ چھِ اَسہِ پَتہٕے وٕچھ یہِ چھِ ہمسایَس سۭتۍ دۄہَس دَہ دۄہ لَڑان ژور أسۍ چھِ أمِس کورِ اَسہِ چھَنہٕ یہِ پَژان بہٕ چھَس وَنان پَگاہ اگرے لُکُن گَرٕ لٔڑکہٕ یور یی سٲنِس گَرَس منٛز اَسہِ کیٛاہ بَنہِ یہِ گوٚژھ تٔمِس سۭتۍ یِہوے رَوایا کَرُن مےٚ چھُ مَشوَر اَکھ یِوان خبر کیٛاہ أسۍ چھِ سَمجاوان بوبہٕ یہِ چھِ لاسٹٕکۍ لَٹہِ سَمجاوان وٕچھو کیٛاہ وَنہِ سۄ مےٚ نَے باسان سۄ أسۍ چھِ اَسہِ پنٛنہِ کورِ اَسہِ کوٚرُس برداش لُکُن لٔڑکہٕ مےٚ کَرِ برداش اَہن بہٕ تہِ چھَس تی وَنان سونٛچان چھَس کیٛاہ کَرُن اَہنہِ پَکان ٲس نہ یِہوٚے کَتھ وَنو أسۍ گۄڈٕ آیے شاید تُہۍ کیٛاہ چھو بیٚنہِ یہِ کَران کِہیٖنۍ نَے بَس بِہِتھ چھِ تُہۍ ٲسِو اوٚتانۍ کیٛاہ تانۍ کَتھ کَران کِہیٖنۍ نَے چٲنی کَتھ ٲسۍ کَران اَہن تہٕ کیٛاہ کَتھ ژےٚ چھے پَتہ بوبَے دیٖدی کیٛاہ چھِ وَنان دیٖدی ٲس وَنان کہِ وۄنۍ کوٚر مےٚ ٹُویٹ کُنہِ جایہِ یہِ بوبہٕ اَسہِ چھےٚ تَلچار کَران سُہ مَے چَلہِ بیٚکِس گَرَس منٛز کٲنٛسہِ وَپَن لٔڑکَس سۭتۍ دوٚپمَے کَران کیٛاہ چھَس بہٕ تُہۍ چھو مےٚ کورِ کِنہٕ بہٕ چھَسو تۄہہِ کوٗر بوبَے اَسہِ نَے ووٚن نہٕ تہِ وٕچھی ژےٚ چھَکھ ہَمسایَن سۭتۍ دۄہَس دَہ دۄہ لَڑٲے ژوٚن وٕ چھِ یاد ٲسوٕ تۄہہِ میٛانہِ خاندرٕچ کَتھ تُلنی وۄنۍ اگرَے تُہۍ تُجِو مگر ژٕ چھُے پنٛنِس پانَس منٛزٕے سُدھار اَنُن وٕچھ یہِ اَسہِ پٮ۪ٹھ چَلہِ تہِ نَے چھُنہٕ پَگاہ لُکَن ہِنٛدِس لٔڑکَس پٮ۪ٹھ چَلان دوٚپمو کوریو مےٚ تُلوٕ تۄہہِ ہاٹہٕ دود بہٕ چھَس دَپان بدنام کٔرٕس تۄہہِ پنٛنیو کوریو ؤنِو ؤنِو دیٖدی أمِس فٲیدٕ نَے چھُنہٕ کٕہٕنۍ وَنُن خٲرٕے اوس ژےٚ اوسُے مےٚ مار لویمُت اہن سا گوٚبُر خٲرٕے اوس اَسہِ چھِنہ باغَس منٛز سُہ کاٹھ وٲرِتھ ژٕ کَرَکھ کٲم سُہ کاٹھ تھٲیِو تُہۍ ؤٹِتھ بیٚیہِ یُس ہیٚرمِس باغَس منٛز کاٹھ چھی سُہ تہِ والَکھ بٔنمِس باغَس منٛز سُہ تھٲیِو أکسٕے جایہِ جمع تہٕ بیٚیہِ نِہن یہِ فٔریٖد تہِ پانَس سۭتۍ دۄنوَے گٔژھِو یہِ کیٛاہ سا تی اوسَس وَنان سوے کٲم اوسَس وَنان ییٚکیٛاہ توٗرۍ گژھِ کۭتِس کالَس اورٕ یِتھ یی نہ وَننہٕ یہِ سُے اوسَس وَنان سُہ أمسٕے گٲنٛٹہٕ ژوٚمبرٕ گٔے مےٚ گوٚو گَنٹہٕ نیٚبرٕ کَنہِ ییٚکیٛاہ سا درٛاو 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 ییٚکیٛاہ درٛاو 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 بیٚہو أتی نیر سا گوٚبُر لُکسَس ؤنِتھ گژھ سا ژٕ توٗرۍ تھَس سُہ کاٹھ ؤٹِتھ کیٚنٛہہ نہ چھُنہٕ ٹرٛیفِک پَتھ نیر لُکسَس ؤنِتھ بِلالا مۄکلووُس نہ وۄنۍ گرِ مہ اوس کٕہٕنۍ بوبہٕ ٲس گٔمٕژ اوٗرۍ مےٚ دوٚپ وَنے بہٕ چاے ہیٚتھ یِمے ژےٚ تہٕ گرِ کُس روزِ نہ مےٚ چھےٚ نہ گرِ کٲم بَتہٕ چھُ رَننے پٮ۪ٹھ چھُ بوبَس گژھُن اوٗرۍ تٔمۍ ووٚن جلدی ییٚتہِ چھے پَیی اَگرے وۄنۍ ٹایم لَگہِ تہٕ سۄ دَپی اَسہِ بِٹھمٕژ دربارَس کٔرمٕژ ٲس نے واریاہ اوس نہ یہِ بَسان مٕژ ٲدۍ چےٚ چاے اَگرے بیٚیہِ آسہِ یہِ چٲنۍ تہٕ أکِس چھِ ییٚتہِ کیٹلہِ منٛز گرِ ییٖزِ جلدی تہٕ بیٚیہِ أنۍزِ پَتہٕ توٗرۍ أنۍ مٔشِد گژھِ ییٚتہِ بہٕ نیرن تقدیٖر سوٗرلیو کَمہِ دربارے ترٛووُم دربارے چانہِ بابہٕ تقدیٖر سوٗرلیو کَمہِ دربارے ترٛووُم دربارے چانہِ بابہٕ بُلبُل ہے درٛامُت چانہِ اَمارے ترٛووُم دربارے چانہِ بابہٕ تقدیٖر سوٗرلیو کَمہِ دربارے ترٛووُم دربارے چانہِ بابہٕ
علیل گژھان چھی ول پہ مارے تروم دربارے چانی با علیل گژھان چھی ول پہ مارے تروم دربارے چانی با بلبل ہے درامو جانے ہمارے تروم دربارے جان باپ تقدیر سور لو کم دربارے تروم دربارے ہے جان باپ بچن ہند یم آز تر بنکس وچ تو کیا گئی ایماندری تو دیانت داری امی ایماندری چان دس بہ پن اخ بکوٹ نظ توتام کیا تم بچہ کت
تمن حس گومت حس شوق ظاہر شریف کھسن دوپ آز پرو نماز تم کھ ثار اچھا گر دس دربارس مس گئی اہن حظ آ چلو خدا تم نوران تو پوران چون بہار تو چہون تم ہند بہار یا اللہ یا اللہ مے ون یہ بابی کت تم گم ہمسائے ہند تم ہمسائن خر اہن حس خر وہ گو تیس نظر خبر آس ما کی کام پانی اچھا تیل نیر بہ تہ لوگ میان سی تکلیف چھ کرا بہ سوزن بچہ کا بہ سوزن بچہ نہ نہ چیک چائے بن یار من کس گوم سی یہ گیس غلط بہ سوزن بچہ کا ایک باندا چائے کپ اتے نیر کا السلام علیکم وعلیکم السلام تو چھس ٹھیک وے اصل گر چھس ٹھیک وے پانے سو سری بس سری ٹھیک وے اصل تو چھس ٹھیک اصل گر چھس ٹھیک خدا من کریم بچن صحت تلو حظ چائے دام بہ سا یمن ہمسایہ ہند گمت یہ سو رحت دیتھ بیمار ہش اتہ ون آن پیٹھے یہ لکٹ بچہ ایم کورنا مالو دپن اس آمت سوئی گر ژ یہ تو گھر جلد جلد اد کیا ون وچن چائے دام تو اس ون اچھا ون خدا ون کریم چھس احسانی کورمت پتمس ہفتس من صحیح بیمار انسان چھ کیا چلو اللہ تعالیٰ بخش مے شفا خدا ون کریم بخشن ہر اکس شفا بلال صٲب کیٛاہ چھُکھ سونٛچان دوٚپمَے کِہیٖنۍ چھُس نہٕ سونٛچان وٕچھی فٔریٖدَے بہٕ گوٚوُس اَتھ گَرَس منٛز لَچھِ بہٕ چھُس سونٛچان بہٕ کیٛاہ اوسُس پنٛنِس گَرَس منٛز تہِ چھی ژےٚ پَتہ مگر ژےٚ چھُکھ نہٕ یَنہٕ پٮ۪ٹھ بہٕ یَتھ گَرَس منٛز آس ژےٚ وٕچھتھ نہ زانٛہہ ٹوٹھ وٕڈرٕ پٮ۪ٹھ کھَسان بہٕ گَرِ تہِ چھُس کَران وٕڈرٕ تہِ چھُس کَران مےٚ نَے چھَنہٕ مُجرٲہی کُنہِ منٛز مےٚ نَے ہوٗنۍ سٕنٛز قدر تہِ چھَنہٕ بہٕ چھُس سونٛچان وۄنۍ کیٛاہ کَرٕ بہٕ وۄنۍ اوس ساروی کُے سہلٕے مےٚ چھُ پھیران یِمَن شُرٮ۪ن ہُنٛد بیٚیہِ چھُم پھیران چون وۄنۍ نہ چھُنہٕ مےٚ زہر کھٮ۪ن وَرٲے کٕہٕنۍ تہِ چارٕ روزِ ژےٚ کَر ژھۄپہٕ اَمہِ سۭتۍ گژھان خراب وَدنہٕ سۭتۍ کیٛاہ نیرِ یہِ چھےٚ بوبہٕ یِژھٕے یہِ چھے ژےٚ پانَس تہِ پَتہ یہِ چھِ اَسہِ کورٮ۪ن سۭتۍ تہِ یِژھٕے ٹٲٹھِس سۭتۍ تہِ تِژھٕے ژےٚ سۭتۍ تہِ تِژھٕے ہاں وۄنۍ کیٛاہ ہٮ۪کو کٔرِتھ تہِ کٔرِتھ یِن ٹوٹھ بہٕ کَرٕ تٔمِس سۭتۍ پانَے کَتھ سُہ سَمجھے أمِس پانَے ییٚلہِ نہٕ وَنہِ توتہِ تہِ سَمجھِ کِہیٖنۍ چھُنہٕ پَرواے تیٚلہِ نیرو أسی خۄدایَس منظوٗر اَسہِ رُتُے کَرِ اِنشاء اللہ تُل چےٚ چاے یہِ گٔے ٹھنٛڈ کیٛاہ چَم چاے زہر چَمہٕ ٹڈیا ژٕ کیٛازِ چھُکھ ہٮ۪مَتھ ہاران ٹڈیا ہٮ۪مَتھ مہ ہار ژٕ کینٛہہ باسے ژٕ ٹڈیا زِندٕ ژٕ مہ بَر ٹٮ۪نشَن کٲم یہِ دَوا کھیوٚو دَوا چھُ کَران وارہ وارہ اَصٕل تھوڑا گژھِ یا فرق کینٛہہ نہ چھُ پَرواے اَسلام علیکُم وعلیکُم السلام تۄہہِ کیٛاہ باسان چھُکھ گَرِ سٲری ٹھیٖک سَر شُرۍ دٔری ٹھیٖک پَنٕنِس پانَس بیٚیہِ چھُ مےٚ ژورَن قدمَن تہِ پَتہٕ سۄ دِوان تیٚلہِ دۄہَس دَہ چَکَر کَران مٲلِس نِش ژےٚ بوٗزُتھ نہ مےٚ چھُ مول بیمار بہٕ ہَسا آمُت ٹوٹھ نہ چھُنہٕ گَرِ کِہیٖنۍ بٔڑٕ تہِ چھِ پٮ۪وان کٲم گَرِ تہِ کٲم ہَسا تہِ چھِنہٕ یِم کَپٲرۍ کینٛہہ نہ چھُنہٕ پَرواے بہٕ ہَسا ژٕ وَن ژٕ مہ ہے ٹٮ۪نشَن کِہیٖنۍ ژٕ ژٕ ہیٚکھ نہٕ ہٕہٕنۍ تہِ ٹٮ۪نشَن بِلا صٲب تُہۍ زِ کٔرِو کٲم تُہۍ مٲدرَس کٔرِو کَتھ پانے ٹوٹھس کیُتھ سنٛگتر درجے کٔرِتھ یا کھٮ۪وان دَوا چھا دیُت میادَس دَوا کھٮ۪وان وۄنۍ أمِس سنٛگتر درجے کٔرِتھ مےٚ شُرٮ۪ن فیٖس وۄنۍ کَرٕ بہٕ کٲم بہٕ ہمے پَتہٕ شامَس تہٕ پَتہٕ کَرو تَمہِ ساتہٕ دربار اَصٕل پٲٹھۍ خۄدا صٲب اَچھا
عبداللہ صٲبس ژےٚ کیٛازِ ٹٲٹھِس وَنُن کِہیٖنۍ نہ بٲے جانا بہٕ حظ گوٚژھ مُصیٖبتَس مےٚ نہ چھُنہٕ تَران فِکرِ بہٕ کیٛاہ کَرٕ بہٕ حال گوٚژھ تَمہِ دۄہ ٹٲٹھ ترٛاونَس وٕچھ بِلال صٲبَس ژےٚ وَنے مےٚ تَمے دۄہ ٹٲٹھۍ سا وَنے مےٚ تَمہِ دۄہ تٔمۍ ما مون اگر موج جنت گَرِ زِنٛدٕ آسہِ ہا سُہ نہ مانہِ ہا نہٕ تَمہِ ساتہٕ اَدٕ کیٛاہ وٕچھو بِلال صٲب وۄنۍ حظ چھِ برداشت کَرُن وۄنۍ اگر ژٕ مٲلۍ اگر مول بوزِ یِم حالات وۄنۍ گژھِ پرٛابلِم سُہ ہا گژھِ وۄنۍ مَرِم ناکہٕ پَتہٕ کیٛاہ کَرٕ بہٕ پٲے جانا کیٚنٛہہ نہ چھُنہٕ پَرواے ٹھیٖک حظ چھُ وٕچھو بِلال صٲبَس ژٕ کَر برداشت صبرَس حظ چھِ پھل وۄنۍ کَر ژٕ برداشت ما ہے وَدُن وَدُن ما ہے ژٕ کَر برداشت وۄنۍ کیٚنٛہہ نہ چھُ پَرواے خۄداے کَرِ سہلٕے وَلہ تٔمۍ سۭتۍ سَمکھٕ بہٕ پانَے مۄکلہِ سَمکھٕ بہٕ پانَے تٔمۍ سۭتۍ وَنو پانَے بٲے جانا ٹھیٖک حظ چھُ ژٕ ما ژٕ کَر برداشت خۄداے کَرِ سہلٕے تُل نیر نیر خۄدایَس سہل نیر ییٚتہِ حظ چھِ سردی منٛز تۄہہِ ژٕ چھُ روزان تورٕ ٹھیٖک کینٛہہ وۄنۍ کوٚر مےٚ مَشوَر مےٚ دوٚپ بہٕ نِمَتھ ژٕ نٮ۪بَر تہٕ کیٛاہ چھِ وَنان ژٕ روزَکھ تَتہِ ٹھیٖک بیٚیہِ ہاو بہٕ تورٕ تَتہِ ہاو ژٕ جان ڈاکٹرَس منٛز تورٕ تورٕ کَر ژٕ تَیٲری أسۍ نیرو کِہیٖنۍ نہٕ چھُنہٕ مطلب وۄنۍ کَرو اَچھا ٹھیٖک چھُ أسۍ نیرو صُبحٕچی گاڑِ منٛز 10 بَجہِ چھِ نہ نیران تورٕ أسۍ کَرو تٔتھۍ منٛز 9:30 اوٚڑٕے گَنٹہٕ چھُ
میانہِ خۄدایا کیٛاہ گوٚو تِہنٛدِس گَرَس؟ مےٚ ٲس أمِس بِلالَن شیش وَنٕنۍ تہٕ اَصلہِ پٲٹھۍ چھا أمِس برونٛٹھٕے گُزریومُت؟ پَروَردِگارا پَروَردِگارا یُتھ مُصیٖبت مہٕ ہاو کٲنٛسہِ یُتھ مُصیٖبت مہٕ ہاو کٲنٛسہِ پَروَردِگارا بہٕ کیٛاہ چھُس یہِ سونٛچان؟ دُشمَن تہٕ بادٕ خان ژےٚ کیٛاہ رووُے بوبہٕ یِمن کیٛاہ چھَکھ بہٕ ہاوان یِمو بِچارٮ۪ن کیٛاہ کوٚرُے ژےٚ وۄنۍ ییٚمہِ سُہ چھِ گرٕ ژام تَتہِ چھُم نہٕ خۄشی یِوان گرٕ یِمو کیٛاہ کوٚرُے دوٚپمَے تٔمۍ سُنٛد نام مَہ تٔمۍ دیُت پٔزِس عرضہٕ جواب تٔمۍ کیٛاہ کوٚرُے ژےٚ تُہۍ تہِ دِتَس تٔتھۍ جواب وقتہٕ تُلتکھ سۭتۍ تہٕ گژھٕ जाना लगियो
السلام علیکم وعلیکم السلام اے لالہ ژٕ چھُکھا ٹھیٖک صحت چھا ٹھیٖک
ہے ژٕ ونتہٕ مےٚ لالہ ژےٚ کیازِ ہیوٚتمُت ژٕ کیازِ یوٗتاہ شُس گوٚمُت پانس پتہ چھے اہن یہِ دُنیا چھُ فنٲیی یُس یتھ دُنیاہس منٛز آو اکہِ دۄہ چھُ تٔمِس واپس گژھُن اہن سا وۄنۍ کیاہ کرو اچھا ژٕ ونتہٕ مےٚ لالہ اکھ کتھ یِم بچہِ چھِ پران کُس پرنایا اہن تِمن کُس پرنایا ژےٚ پتہ چھے تِہُنٛد یہِ چھُ گوٚژھ ہے لالا یہِ چھُ دُنیا یُتھُے وۄدمٕژ نہٕ نیرِ نہٕ کِہیٖنۍ اَدٕ بہٕ پرناوکھ لالا ژٕ کیازِ ہیٚتُتھ گام گژھ رٲش کٔرنے پاک پروردگار اچھا لالا نیرتی رۄبس حوال اسلام علیکُم بھاے نیرے وۄنۍ وعلیکُم نیر خۄدا وۄنۍ کٔرِو حوال وعلیکُم سلام گوٚبر کیاہ سا راتُک سبق چھُ یاد کوٚرمُت پٔرِو تۄہہِ پر ژٕ گوٚبرِ گوٚبُر ژٕ پَتہٕ ژےٚ چھُے یاد کوٚرمُت پَر سا وعلیکُم السلام اِنشاء اللہ تعالیٰ کَرٕ بہٕ یِمن پٮ۪ٹھ سۄ محنت حظ یِم گژھن اِنشاء اللہ تعالیٰ خۄدا صٲبنہِ فضلہٕ سۭتۍ تہِ کَرمہٕ سۭتۍ یِم گژھن ڈاکٹر تہٕ اِنجیٖنر حظ بَنٕنۍ ملٲزمٕے گوٚبُر ییٚتہِ پٮ۪ٹھ حظ جیم سے جہاز جیم سے چاقو آج سے حکا آج سے خرگوش دال سے دوات یہِ کٔرزیو گوٚبرا پگہہ یاد ہاں کٔرِو تُہۍ یاد پٔرِو تہٕ بہٕ نیرو ہاں بہٕ یِمو سُہ ڈاکٹر صٲب أکیٛاہ سُہ آسہِ پَکان ڈاکٹر صٲب وعلیکُم السلام
وچھ جاوید صٲبہ تہِ حظ چھُ پوٚز، بہٕ تہِ حظ چھَس سونٛچان ہرگاہ بہٕ ژَلہٕ اگر ٹٲٹھِس کینٛہہ کیُتھ گوٚو بہٕ کُس جواب دِمہٕ پَتہٕ گَرِکٮ۪ن؟ وٕچھ مےٚ چھِ پَتہ، مگر ژےٚ چھے پانَس تہِ پَتہ آز چھِ لَگان خاندرَس کَم سے کَم رۄپیَس 10 لَچھ، وٕچھ ٹوٹھ کَتہِ اَنہِ تِم؟ تہِ حظ چھُ پوٚز، ژےٚ حظ تھٲوٕتھ مےٚ ہر کانٛہہ وان مۄکُل، مگر میٛانی بد قٕسمٔتی جاوید، جاوید بہٕ وَنَے ژےٚ اَکھ کَتھ، مگر ژےٚ چھُے مانُن تہِ۔ کیٛاہ ؤنِو؟ ژٕ مٔشرا مے ہے گُلشن، یِژھ کَتھ مےٚ کَرِ ہے بہٕ نَے ہٮ۪کَتھ نہٕ ژٕ مٔشرٲیِتھ۔ چھُ تیٚلہِ وَن ژٕے کَرَوَے تہٕ کَرو کیٛاہ؟ ژے مےٚ ووٚنُے تیٚلے سوزَکھ بہٕ گَرِکۍ، وٕچھِ تِم تہِ چھَکھ نہٕ مانان۔ نہ کُجا ژٕ تہٕ کُجا بہٕ، نہ اَچھا تہٕ پَکھ نیرو، بہٕ آسَے پَتہٕ شامَس سَڑکہِ پٮ۪ٹھ پرٛاران، تٔتی کَرو کَتھ، یہِ ژٕ مَشوَر وَنَکھ نہ تی کَرو۔ ٹھیٖک حظ، اَچھا تہٕ وَتھ پَکھ۔ اسلام علیکُم۔ وعلیکُم اَسلام، تُہۍ ؤنۍ تو مےٚ تۄہہِ کیازِ گوٚو یوٗتاہ ژیر؟ تہِ چھُ پوٚز، ژٕ وٕچھ کوٗتاہ ٹایم گوٚو، یِم مےٚ وٕچھان آسن تِم کیاہ آسن وَنان۔ ژےٚ چھے نہ پَتہ ٹوٹھ کوٗتاہ بیمار چھُ؟ سُہ ترٛوو مےٚ أتنَسٕے باسے ژےٚ نِش۔ ژٕ وَن تہٕ مےٚ، وۄنۍ گوٚو سورُے بَہَس ترٛاوُن اَکہِ سایڈٕ، ژٕ وَن حظ مےٚ ژےٚ کیازِ بُلٲوتھَس بہٕ یور؟ کوٚرُتھ مَشورٕ ژےٚ، سوزکھا بہٕ گَرِکۍ تیٚلہِ؟ نہ نہ نہ، سۄ غلطی کٔرزِ نہٕ زٕہٕنۍ تہِ، ژےٚ ووٚنمَے نہ میٲنۍ گَرِکۍ نہ ماننٕے نہٕ۔ اچھا وۄنۍ کیاہ کَرو تیٚلہِ ٲخٕر؟ تیٚلہِ چھُ اَسہِ ژَلُن۔ ہاں تیٚلہِ چھُ اَسہِ ژَلُن۔ یہِ ژٕ وَنکھ بہٕ کَرٕ، بہٕ چھُس تَمہِ خٲطرٕ ریڈی۔ اَدٕ بہٕ گژھے نہٕ مگر گَرٕ کینٛہہ، ییٚلہِ ژَلُن چھُنہ تیٚلہِ ژَلو یَپٲری۔ اَدٕ ٹھیٖک چھُ، پَکھ تیٚلہِ پٔکِو۔ ہے فٔریٖد ہے، ہے گُلشن، اللہ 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 السلام علیکم۔ اللہ السلام علیکم۔ اللہ اللہ رضی دور رضی دور رضی دور خسبت خسبت اللہ وات بابا جی گدار ہو شتا وات خسبت دا باندې مت گھر وات خسبت ادا وات خسبت نا وات درت اوڑا لگی سردی لگی اللہ تے ششر گھٹ لگن میرا چھو وات بابا مگر گژھن اللہ اللہ بابا اللہ بابا اللہ بابا سردی لگن ژٕ کوٚت کھژکھ یور بالَس پٮ۪ٹھ؟ ہاے اللہ
اللہ اللہ اللہ بتا وات وات وای مت گار ہے وات وات بد کما ہاں وات تاج میں بد کما ہے وات تاج میں سال چا سال چا بد سال سو پورا نا پورا نا پورا نا پورا نا پورا نا پورا اللہ اللہ نا پورا نا پورا نا پورا تے جان سر بابا نا وات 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 اللہ وات وات اللہ وات راوت وات راوت دورا دورا وات Я не могу. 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 Я не могу.